دُنیا چھُ ژلان، دُنیا چھُ پٔر اوَر، پٔر گٲنٛٹہٕ، پرٛٮ۪تھ گنٹس منٛز چھِ اتھ سپیٖڈ، فار ایگزامپل، 60 کِلوٗمیٖٹر پٔر اوَر سپیٖڈ۔ یہِ کُس چھُ ژلان؟ ہاں، یہِ چھُ دُنیا ژلان۔ أمۍ سٕے دُنیاہَس چھُ پتہٕ پتہٕ لاران حضرت انسان۔ ہتو دُنیا، ژٕ کوٚت ہیوٗ لگیَتھ ژلان؟ تہٕ بہٕ ژےٚ نالمُت کرٕ ہا۔ یہِ چھُنہ لاران أمِس پتہٕ پتہٕ۔ ہُہ کیٛاہ چھُ دُنیا؟ اور انسان سٕنٛز سپیٖڈ کیٛاہ چھِ؟ یہِ چھُ 50 پٔر اوَر سپیٖڈ منٛز أمِس پتہٕ پتہٕ لاران۔ أمِس چھُنہٕ ہٮ۪کان اَمہِ ہیوٚر سپیٖڈ بٔڑِتھ، یہِ ہیٚکہِ لٔبِتھ أمِس رَٹہِ سزا۔ مگر یہِ چھُ أمِس ہر وِزِ وٕچھان، تَے لگے ژٕ کوٚت چھَکھ ژلان؟ تہٕ واے ہو کیٛاہ تام، أکیٛاہ پَکان چھُس بہٕ، أکیٛاہ ووتُس۔ لے دُنیا، او بے عقل اِنسان، ژٕ کَر رَٹی یہِ دُنیا؟ أمِس چھُنہٕ حرام یِوان اَتھِ، أمِس چھُنہٕ حلالَس تہٕ حرامَس تمیٖز گژھان کِہیٖنۍ، دَپان کُنہِ پٲٹھۍ، أکیٛاہ، وۄنۍ چھُ نزدیٖکٕے، أمِس چھُنہ سراب گژھان مَزٕ۔ مِراج، چھُو زانان سراب؟ سراب، سُہ دھونٛکھٕ۔ اَتہِ باسان بُتھِ چھُ آب، ژےٚ نہٕ آسان۔ پَتہٕ ووٚن یارٕ، یہِ خۄشِک، یہِ میکڈمایزڈ روڈ، مےٚ باسیو اَتھ آب تَل، ژےٚ باسیوس گاڑِ تَل کِنہٕ بیٛاکھ گٲڑۍ، سایہِ تَمیُک، اَہَن حظ، چھُنہ سراب، سُہ مِراب یَتھ أسۍ وَنان چھِ۔ وٕچھمُت چھُو تُہۍ سا؟ اوکے۔ اَتھ چھِ وَنان وَکانَ سَرابا، دھونٛکھٕ نہ سُہ آسان۔ اوکے۔ یی چھِ أسۍ دُنیاہَس منٛز گژھان۔ اچھا، دُنیاہَس کۭژاہ تھٲو أسۍ سپیٖڈ پٔر اوَر؟ 80 ڈگری، سوری، 80 پٔر اوَر سپیٖڈ۔ اِنسان چھُ مےٚ لاران پَتہٕ، سُہ کوٗتاہ چھُ سپیٖڈ منٛز پَکان؟ رَٹہِ سزا۔ اما ملک الموت علیہ السلام چھُ أمِس اِنسانَس پَتہٕ پَتہٕ لاران۔ یہِ چھُ لاران 100 سپیٖڈ منٛز پٔر اوَر۔ ترٛایہِ سا، یہِ دِیہِ دُنیاہَس تہِ ٹاس۔ دی نا؟ یہِ کَرِ دُنیاہَس تہِ فنا۔ مگر أمِس اِنسان چھُنہٕ پَتھ کُن دِوان نظر، مےٚ ما بٔڑ بَلاے پٔتۍ کِنۍ نظر۔ یہِ چھُنہٕ أمِس نظرِ گژھان۔ لا الہ الا اللہ۔ اِنسانَس سٕنٛز کم عقلی چھِ، اگر یہِ پَنُن آخرت کَرِ تباہ کَمہِ خٲطرٕ؟ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان والیو، ایمان والٮ۪ن سۭتۍ چھِ کَتھ چلان۔ اے ایمان والیو، توبوا الی اللہ، اللہ تعالیٰ سٕنٛدِ دربارس منٛز کیٛاہ کٔرِو؟ توبہٕ۔ کُس توبہٕ؟ توبۃ نصوحا، یُس پۄختہٕ توبہٕ آسہِ۔ توبۃ نصوحا، یعنی یُس عزم، پۄختہٕ عزم ارادٕ آسہِ کہِ وۄنۍ کرٕ نہٕ بہٕ یہِ غلطی آیندٕ، تتھ چھِ وَنان توبۃ نصوحا۔ اور یُس انسان، سبحان اللہ العظیم، جنتس اندر پنُن ٹھکانہٕ کھیانایہِ، فرمو رسول کریم علیہ الصلوۃ والسلام، مفہوم چھُ حدیثُک، ما منکم من احد الا لہ مقعد فی الجنۃ ولہ مقعد فی النار۔ مفہوم چھُس بہٕ بیان کران۔ فرمو سردارو، چھُنہٕ کانٛہہ تۄہہِ اکھا ییٚمِس تِہنٛدِ خٲطرٕ نہٕ جنتس منٛز اکھ ٹھکانہٕ چھُ اور جہنمس منٛز تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ ٹھکانہٕ۔ تُہۍ وٕچھِو ییٚتٮ۪ن بِہِتھ، اکھ پیلس چھُ اَسہِ کَتہِ؟ اکھ چھُ کَتہِ جگہ؟ جہنمس اندر۔ یہِ چھُ آمُت بناونہٕ۔ ہوٚت اگرے گژھِ تہٕ تیٚلہِ چھُ ہوٚتہِ چھُس بنٲیتھٕے، ہوٚت اگرے گوٚو، ہوٚتہِ چھُس پنٕنۍ جگہ فلٲنۍ جایہِ۔ وۄنۍ کیٛاہ گژھِ؟ وۄنۍ ما چھِ سٲری جنتس؟ أڑۍ چھِنہ جہنمس اندر۔ جنتس منٛز چھُنہ ٹھکانہٕ خٲلی وۄنۍ أمۍ سُنٛد۔ اتھ کیٛاہ گژھِ؟ یُس ہمسایہِ أمِس چھُنہ، ہے نیر سا، یہِ چھُے چونُے، وۄنۍ کر عٲش، یہِ چھُے چٲنۍ ملکیتس منٛز۔ اچھا، وۄنۍ یُس جنتی چھُ، أمۍ سُنٛد جہنمُک ٹھکانہٕ چھُنہ خٲلی، اتھ کیٛاہ گژھِ؟ یُس اتھ ہمسایہِ چھُ، یہِ ٲسۍزیون منٛزٕ یورٕ تہِ یِوان باز باز کرناونہِ، یہِ تہِ گژھِ نہٕ خٲلی روزُن۔ سبحان اللہ العظیم۔ اوترٕ تہِ ٲس أسۍ کتھ کتھ چلان، شاید کتہِ تام چھُنہٕ یاد۔ موسیٰ علیہ الصلوۃ والسلام ٲسۍ، موسیٰ ابن عمران علیہ السلام، سأل ربہ، أمۍ کوٚر اَکہِ دۄہ سوال کٔمِس؟ رۄبَس۔ یا رب، اے رۄبا، ما ادنی منزلۃ فی الجنۃ، جنتُک یُس ساروی کھۄتہٕ ؤسِتھ درجہٕ چھُنہ، مطلب ادنیٰ، ساروی کھۄتہٕ لویسٹ یُس جنتس اندر آسہِ نا أکِس انسانس میلن وول، سُہ کیٛاہ چھُ؟ اور صحیح مسلمس اندر چھِ روایت، عبداللہ بن مسعود رضی اللہ عنہ چھِ روایت أمِچ کران، أمۍ یہِ روایت تہِ چھَن۔ فرمو رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ پُلہِ صراطس متعلق، کتھ متعلق؟ پُلِ صراط۔ اکھ چیٖز گژھِ گۄڈٕ تھاوُن سٲرِنٕے یاد، سورہ مریمٕچ آیت چھِ، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَقْضِيًّا۔ ثُمَّ نُنَجِّي الَّذِينَ اتَّقَوْا وَنَذَرُ الظَّالِمِينَ فِيهَا جِثِيًّا۔ یُس یہِ آیتِ کریمہ چھےٚ نا، اَمہِ رُت چھُ آمُت وننہٕ، واللہ العظیم، یِہوٚے چھِ آیتِ کریمہ یۄس اِنسانس کمر چھِ پھٕٹراوان، یہِ اکھ اکھ آیتِ کریمہ۔ سورہ مریمٕچ آیت، وَإِن مِّنكُمْ، چھُنہٕ اکھ کانٛہہ تۄہہِ اندر، چھُنہٕ کانٛہہ اکھا، کٕہٕنۍ چھُیی نہٕ سُہ تۄہہِ اندر، إِلَّا وَارِدُهَا، سوائے کہِ یُس نہٕ امہِ پیٚٹھۍ، جہنم پیٚٹھۍ پکن وول چھُ، کٕہٕنۍ چھُنہٕ یہِ۔ پیغمبرو منٛز، صحابو منٛز، تابعینو منٛز، تبع تابعینو منٛز، إِلَىٰ يَوْمِ الْقِيَامَةِ یِنہٕ والیو منٛز، جنتیو منٛز، جہنمیو منٛز، کٕہٕنۍ اکھ چھُنہٕ ییٚمِس نہٕ جہنم پیٚٹھۍ کِنۍ چھُ پکُن۔ حتیٰ کہِ سردار سون مختار نبی محمد صلی اللہ علیہ وسلم، تِمن تہِ چھُ امہِ پیٚٹھۍ کِنۍ پکُن۔ وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَقْضِيًّا۔ یہِ حض چھُ تُہنٛدِس رۄبہٕ سُنٛد حتمی قضیہ، حتمی فٲصلہٕ آمُت کرنہٕ کہِ کانٛہہ اکھا چھُنہٕ اِنسانو منٛز، جِنو منٛز، ییٚمِس نہٕ اَمہِ پُلِ صراطہٕ پیٚٹھۍ چھُ پکُن۔ اور یہِ پُلِ صراط کتھ آسہِ؟ أَحَدُّ مِنَ السَّيْفِ۔ یہِ آسہِ تلوارِ ہٕنٛدِ کھۄتہٕ زیادٕ تیز۔ سبحان اللہ العظیم۔ ثم ننجي الذين اتقوا۔ رۄب دپان، تمہِ پتہٕ بچاوہوکھ أسۍ تِم لُکھ، الذين اتقوا، یِمو تقویٰ کوٚر اختیار۔ کتہِ؟ دُنیاہس منٛز۔ ونذر الظالمين، اور دٲرِتھ دِمہوکھ أسۍ ظُلم کرن وٲلۍ، یِمو ظُلم کوٚر، شرک گوٚو تتھ منٛز نمبر 1۔ فيها، یعنی اتھ جہنمس اندر، جثيا، اُلٹے بل، یعنی کلوٲے۔ گۄڈٕ کیٛاہ لگہِ تِمن سمندر، جہنمس اندر؟ یعنی تِم یِن اُلٹہٕ ترٛاونہٕ جہنمس اندر، زنٛگہٕ آسن ہیوٚر، کلہٕ آسن بۄن۔ سبحان اللہ العظیم۔ اور اوے چھُ ییٚمہِ ساتہٕ قیامت لگہِ، تمہِ پتہٕ لگہِ کیٛاہ گۄڈٕ؟ حساب۔ حساب پتہٕ کیٛاہ لگہِ؟ میزان۔ حساب، ژےٚ چھُتھ نا یہِ کوٚرمُت؟ ژےٚ چھُتھ نا یہِ کوٚرمُت؟ اہن حض، کوٚرمُت حض چھُ۔ غلطی چھے نا یہِ؟ اہن حض۔ امہِ پتہٕ گوٚو، نیر سا، وۄنۍ چھُ تولنہِ أمِس۔ یِم گٔے ثواب، یِم گٔے گۄناہن منٛز تہِ درٛاو یہِ۔ امہِ پتہٕ چھُ أمِس کیٛاہ کرُن؟ نیر سا جہنم کی امہِ پُلِ صراطہٕ پیٚٹھۍ۔ أدق من شعرة، أحد من السيف، أدق من شعرة، مستہٕ وال کھۄتہٕ آسہِ یہِ زٲویُل، اور أحد من السيف، تلوارِ ہٕنٛدِ دارِ کھۄتہٕ آسہِ یہِ۔ اَمی پٮ۪ٹھ چھُ پکُن تۄہہِ تہِ مےٚ۔ أتی کٔرۍتو وۄنۍ پنُن خیال، ترٛٲیتو وۄنۍ سورُے دُنیا أتی تُہۍ، پنُن پان أنِو تُہۍ وٕنکیٚس ذہنس اندر، مےٚ چھُ پُلِ صراط پٮ۪ٹھ پکُن، کیٛاہ حالت آسہِ میٛٲنۍ تہٕ تُہٕنٛز؟ گژھوا پاس؟ رسول کریم صلی اللہ علیہ وسلم، تِم ییٚلہِ انشاءاللہ ترن، تِم کِتھ پٲٹھۍ ترن؟ یورٕ کھٔتۍ تہٕ یورٕ وٲتۍ۔ فرموو نبی علیہ الصلوۃ والسلامو، أڑۍ آسن زن تہِ گُر سوار امہِ پٮ۪ٹھۍ پکان، أڑۍ آسن وُزملہِ ہٕنٛدۍ پٲٹھۍ، یورٕ گٔے وُزمل تہٕ یورٕ گٔے غٲب تہٕ ہورٕ گٔے پاس۔ اور أمۍ سٕے متعلق فرموو رسول کریم صلی اللہ علیہ وسلم، اکھ شخص اکھ، فرمووُکھ، آخر من يدخل الجنة، ٲخری شخص یُس کوٚت گژھِ؟ ٲخری شخص یُس جنتس گژھِ۔ پتہٕ گٔے کتہِ تام، مےٚ چھُنہٕ یاد کتہِ تام گٔے بیان شاید تُہنٛدِ۔ آخر من يدخل الجنة رجل يمشي مرة ويكبو مرة وتصفعه النار مرة۔ فرمووُکھ، ٲخری شخص یُس جنتس گژھِ نا دٲخل، سُہ کیٛاہ کرِ؟ يمشي مرة، سُہ آسہِ اَمی پُلِ صراط پٮ۪ٹھ کیٛاہ کران؟ پکان۔ ويكبو مرة، منٛزٕ آسہِ سُہ نا سُہ بیلنس ڈلان تہٕ ہٮ۪وان آسہِ کوٚت گژھُن۔ مگر أتی آسہِ بیٚیہِ بجے، رۄبا شُکر بچوو زورٕ، تہٕ چھُ پکان، چھُ پکان۔ وتصفعه النار مرة، منٛزٕ آسنس نارو لُمبکھ، فلیمہٕ جہنم کہِ تھاپڑِ لگاوان۔ یعنی بُتھ آسٮ۪س دَزان یِمو تھاپڑِ۔ مگر پکان چھُنہ۔ فلما جاوزها، وۄنۍ ییٚمہِ ساتہٕ یہِ کوٚت ووت؟ تجاوز کوٚر، جاوزها، یعنی پُلِ صراط مۄکلیو تہٕ ییٚتہِ ووت وۄنۍ یہِ۔ التفت إليها، اَمہِ پتہٕ لوٚگ بُتھ کرنہِ کُکُن؟ أتھۍ جہنمس کُن۔ تبارک الذی نجانی منک۔ دوٚپُن، بابرکت چھُ سُہ رۄب ییٚمۍ مےٚ ژےٚ نِش دیُت نجات، اے جہنما، بابرکت چھُ سُہ رۄب ییٚمۍ مےٚ ژےٚ نِش دیُت نجات۔ لقد آتانی اللہ ما لم یؤت احد من الاولین والآخرین۔ یہِ چھُ پننہِ جایہِ یی سونٛچان۔ دوٚپُن، تہِ کوٚر مےٚ رۄبن عطا، یہِ نہٕ اولینو آخرینن اندر کٲنٛسہِ چھُنہٕ وُنیُک تام عطا کوٚرمُت۔